السلام علیکم۔ بہٕ چھُس وٕنکیٚس مُمبے کِس چھترپتی مہاراشٹر ایئرپورٹس پٮ۪ٹھ تہٕ انشاءاللہ بہٕ کرٕ پنُن ٹرٛیوٕل ٹرکی خٲطرٕ سٹارٹ۔ میٲنۍ فلایٹ آسہِ وایا دُبے تہٕ یہِ ویٖڈیو چھُ خاص طور پٲٹھۍ تِمن لُکن خٲطرٕ یِمن فٔسٹ ٹایم آسہِ ٹرٛیوٕل کرُن، چاہے سُہ اِنٹرنیشنل ٲسِن یا ڈومیسٹِک ٲسِن۔ بیٚیہِ وَنہٕ بہٕ سۭتۍ سۭتۍ یَتھ ویٖڈیوَس منٛز، یُس اِنٹرنیشنل ٹرٛیوٕل چھِ، تَتھ خٲطرٕ کٕم شرط تہٕ شروٗط چھِ وٕنکیٚس، چاہے تِم ویکسیٖن ٲسِن یا RT-PCR test ٲسِن۔ أکیٛاہ ژاے أسۍ وٕنکیٚس ایئرپورٹَس منٛز، ییٚتہِ چھِ گژھان چیکِنٛگ، گۄڈٕ چھِ پٮ۪وان سامان کَرُن، گۄڈٕ چھِ کَرناوُن چیک سامان۔ یُتھُے سامان چیک چھِ گژھان، پَتہٕ چھِ پٮ۪وان اَسہِ گژھُن ژھانٛڈُن پَنُن کاوُنٹَر۔ پَنُن کاوُنٹَر مطلب گوٚو، یہِ ایئرپورٹ چھُ واریاہ بوٚڑ آسان۔ سٲنۍ ایئر لاین، سون ڈیسک، اَسہِ کَتھ چھِ کَرُن چیک اِن، تَتھ چھُ آسان بورڈ یِوان تھوٚومُت۔ تہٕ تُہۍ چھِو تَتھ بورڈَس کُن گژھان، تُہۍ چھِو پَنُن فلایٹہِ ہُنٛد ناو، کَمپٔنی کۄس ایئر لاین آسہِ، ٹایم کیٛاہ، کور چھِ گژھُن، تَتھ آسان پَتہٕ لیکھِتھ یہِ کَتھ ڈیسکَس پٮ۪ٹھ گژھِ۔ یِتھ کٔنۍ میٛٲنۍ فلایٹ چھِ، یہِ گژھِ ڈیسک نمبر C یَس پٮ۪ٹھ۔ تہٕ بہٕ گژھٕ ڈیسک نمبر C یَس کُن تہٕ ہوپفُلی لُکھ آسہِ کٔرمٕژ سٹارٹ چیکِنٛگ کَرُن۔ تہٕ أسۍ گژھو گۄڈٕ اَتھ، لٲن چھِ تُہۍ ہٮ۪کان وٕچھِتھ، بہٕ پیارٕ لٲنہِ منٛز۔ چیکِنٛگ خٲطرٕ آسان اَکھ زٕ چیٖز واریاہ اِمپاٹَنٛٹ، چاہے لوکَل ٲسِن یا اِنٹَرنیشنَل ٲسِن۔ تۄہہِ آسان ٹِکٹہِ منٛز اَکھ وزن یِمو دیُتمُت، عام آسان 15 فار ڈومیسٹِک، 30 آسان اِنٹَرنیشنَل خٲطرٕ۔ یُس یہِ وزن چھُ آسان، یہِ گژھِ کَرُن کوٗشِش، یہِ گژھِ برابر آسُن، کیٛازِ اگر تۄہہِ زیادٕ وزن چھُو آسان، اَتھ چھِ ہٮ۪وان یِم ایٚکسٹرٛا چارج۔ یِتھ کٔنۍ مان ژٕ اِنڈیاہَس منٛز اگر أسۍ سرینگر دِلہِ ٹرٛیوٕل چھِ کَران، اَسہِ چھِ پٮ۪وان کم سے کم دِنۍ 400 ٹُو 500 پٔر کِلوٗ، اگر علاوٕ آسہِ۔ تہٕ مگر تَمہِ حِسابہٕ چھُ ٹرکی منٛز واریاہ سَستہٕ، ییٚتہِ چھِ ہٮ۪وان 100 رۄپیہِ پٔر کِلوٗ اگر علاوٕ آسہِ ڈومیسٹِکَس خٲطرٕ۔ تہٕ ییٚکیٛاہ چھُ سون کاوُنٹَر، أسۍ چھِ وٕنکیٚس چیکِنٛگ خٲطرٕ اِنتظار کَران۔ یُتھُے تُہۍ چیک اِن کَران چھِو، تۄہہِ چھِ پَتہٕ تِم اَکھ بورڈِنٛگ پاس دِوان، اَکھ کاکُد ہیوٗ دِوان۔ تَتھ منٛز آسان لیکھِتھ، تۄہہِ کُس سیٖٹ نمبر چھُو، تۄہہِ کَتھ گیٹَس پٮ۪ٹھ چھُو گژھُن۔ تہٕ تُہۍ چھِو اَژان پَتہٕ بیٚکِس لاسٹہٕ کِس سِکیورٹی چیکَس منٛز۔ تَتھ منٛز آسان تۄہہِ اَکھ لۄکُٹ ہینٛڈ بیگ سۭتۍ، تَتھ چھِ گژھان تلٲشی مِشیٖن تھرٛوٗ۔ اَتھ منٛز چھا کانٛہہ تیز سامان، اَتھ منٛز چھا زیادٕ آب، تَتھ آسان تھاوُن گۄڈٕ پٮ۪ٹھَے خیال۔ بیٚیہِ اگر تۄہہِ آسیو پَتہٕ اِنٹَرنیشنَل ٹرٛیوٕل کَرُن، تۄہہِ چھُ پٮ۪وان اَمہِ وِزِ پاسپورٹ کَنٹرول یا اِمِگریشَن کَرناوٕنۍ۔ تُہۍ چھِو گژھان کاوُنٹرَس پٮ۪ٹھ، تَتہِ چھِ پٮ۪وان مۄہر ترٛاوٕنۍ، کیٛازِکہِ یِمَن دۄن چھِ آسان سِکیورٹی ریٖزَن، اَتہِ چھِنہٕ دِوان ویٖڈیو تُلنہٕ کِہیٖنۍ، اِسلیے تُل نہٕ اَسہِ تَتھ خٲطرٕ ویٖڈیو کینٛہہ۔ یُتھُے تُہۍ پاسپورٹ کَنٹرول کَران چھُو، پَنُن ویٖزا ہٲوِتھ یا پَنُن ریزِڈٮ۪نٕس پٔرمِٹ ہٲوِتھ، تُہۍ چھِو پَتہٕ نیران پلیٹ فارم پٮ۪ٹھ، یَتھ وَنان چھِ أسۍ۔ تۄہہِ چھُ پٮ۪وان پَتہٕ پَنُن گیٹ ژھانٛڈُن، پَنُن گیٹ پٮ۪وان گژھُن۔ اگر تۄہہِ منٛز گیٹ نمبر 20 آسیو، تۄہہِ چھُو پَتہٕ گیٹ نمبر 20س کُن گژھُن۔ یُس یہِ دُبے گژھنہٕ خٲطرٕ وٕنکیٚس روٗل چھِ، تَتھ چھِ منٛگان 72 اَوَر RT-PCR test. بیٚیہِ چھُ پٮ۪وان تۄہہِ بیٛاکھ اَکھ ٹٮ۪سٹ کَرُن ایئرپورٹَس پٮ۪ٹھ، چاہے دِلہِ آسہِ یا مُمبے آسہِ، 4000 رۄپیہِ پٮ۪وان تَتھ ٹٮ۪سٹَس خٲطرٕ دِنۍ۔ 48 ریپِڈ ٹٮ۪سٹ پٮ۪وان کَرناوُن، بیٚیہِ گژھِ آسُن تُہۍ فُلی ویکسِنیٹِڈ۔ واریاہ چھِ، یِم بُزرگ چھِ گژھان خاص طور پٲٹھۍ حجن، یِمَن چھِ یِوان واریاہ تکلیٖف ییٚلہِ ییٚتیُک باتھ روٗم چھِ استعمال کَران۔ مےٚ وٕچھ کینٛہہ ویٖڈیو یَتھ منٛز تِمَن تھوڑا مذاق تہِ ٲسۍ کَران، یِمَن چھِنہٕ پَیی آسان۔ اِسلیے چھِ خاص طور پٲٹھۍ تِمَن بُزرگَن خٲطرٕ، یِم ییٚتِکۍ باتھ روٗم چھِ آسان، ییٚتہِ چھِ آسان سٮ۪نسَر دار نَلکہٕ۔ تۄہہِ چھُ پٮ۪وان اَتھٕ تھاوُن، اَتھ چھِ نیران پانَے آب۔ اَتھ چھُ کرٛہُن آسان موشَن سٮ۪نسَر، یُتھُے تُہۍ اَتھٕ ڈالان چھُو، اَتھ چھِ آب نیران۔ اَتھ چھُ آسان دَباوُن کِہیٖنۍ، تۄہہِ چھُو خٲلی اَتھٕ یوت تھاوُن، اَتھ چھِ آب نیران۔ اَتھ چھُ اَتھٕ تہِ چھَلان، اَتھ چھُ اَکھ بٕلووَر، یَتھ أسۍ وَنان چھِ، اَتھ چھُ پٮ۪وان اَتھٕ، اَتھ چھُ ہوا نیران، یُس اَتھ چھُ پَنُن اَتھٕ خۄشِک کَران۔ تہٕ کیٛازِکہِ یِم کینٛہہ لُکھ چھِ، تِم چھِ پَتہٕ تھوڑا مذاق کَران یا کٲنٛسہِ چھِنہٕ پَے آسان کِتھ کٔنۍ چھِ کٲم گژھان۔ کہِ وۄنۍ درٛاے أسۍ، وۄنۍ چھِ گژھان أسۍ پنٛنِس جہازَس کُن۔ یہِ چھُ آسان اَکھ ٹَنَل، تُہۍ چھِو کَران گیٹَس پٮ۪ٹھ، چھِ کَران تۄہہِ کَنٹرول، تۄہہِ چھُو یہِ جہازَس کھَسُن۔ پَتہٕ چھُ اَمہِ ٹَنلہٕ کِنۍ، اَتھ وَنان ایرو برٛج یا اِیَر برٛج، یہِ چھِ آسان ڈایریکٹ گیٹ ٹُو جہازَس اَکھ کَنیکٹِنٛگ لٲن آسان۔ تُہۍ چھِو اَتھ پَتہٕ پَکان، اَتھ ٹَنلہِ منٛز پَکان جہازَس کُن۔ یُس ٹرکی خٲطرٕ گژھنہٕ خٲطرٕ اَتھ چھِ یِوان تھاومٕژ زٕ کَنڈِشَن۔ اَتھ چھِ بِلکُل 72 اَوٲرٕس RT-PCR test گوٚژھ تۄہہِ آسُن آن ایٚرایوَل، تہٕ بیٚیہِ فُلی ویکسِنیٹِڈ، زٕ ویکسِن گوٚژھ تۄہہِ آسُن، کانٛہہ تہِ آسہِ نہٕ مسلہٕ کینٛہہ۔ تَمہِ حسابہٕ چھُ تھوڑا ایٖزی ٹرکی، یِم چھِنہٕ زیادٕ سٹرٛکٹ کووِڈ کِس مسلَس منٛز کینٛہہ۔ وٕنکیٚس ژاے أسۍ جہازَس منٛز، یِم آسان اِنٹَرنیشنَل چھِ آسان تھوڑا بٔڑۍ آسان، یِم آسان اِیر بَس، یِم آسان یورٕ زٕ ترٛےٚ نفر، ہورٕ ترٛےٚ نفر، منٛزٕ آسان پانٛژھ یا ژور نفر، کیٛازِکہِ زیادٕ لُکھ واتان، یِمَن گژھِ زیادٕ ریٚونِو آسُن۔ أسۍ چھِ وٕنکیٚس جہازَس منٛز اَژان، ووت پنٛنہِ سیٖٹہِ پٮ۪ٹھ۔ بیٚیہِ چھُ تھاوان پَنُن سامان یُس جہازَس تَتھ سیٖٹہِ پٮ۪ٹھ اَکھ کیبِن چھِ آسان، اَکھ اَلمٲری ہِش آسان، سُہ چھُ اَتھ پَنُن سورُے سامان تھاوان۔ پَتہٕ چھُ بیٚہوان آرام سان مَزَس منٛز بِہِتھ۔ یُس بہٕ بِہِتھ دارِ پٮ۪ٹھ تہٕ اَتہِ وٕچھ مےٚ یِم آیہِ پَٹٕر ہٮ۪تھ، اَتھ چھِ وَنان بیلٹ، کٲشِرۍ وَنانَس پَٹٕر، یُس موٹرَس پَکان چھِ۔ یِم چھِ آمٕژ بَران سامان تہٕ یہِ چھِ گژھان جہازَس منٛز۔ یُس لُکَن ہُنٛد سامان چھُ آسان، یُس چیک اِن کاوُنٹرَس پٮ۪ٹھ ترٛوو، سُہ سامان چھِ واتان جہازَس منٛز۔ اور وۄنۍ سٲنۍ جہازَن اُڑان۔ وٕنکیٚس یُس ٹٔرکی، یہِ چھُ منٛز ٹٔرکِش ایئر لاین ہُنٛد جہاز، کیٛازِکہِ یِم یُس ویٖڈیو چھِ اَتھ منٛز چھِ مُختٔلِف جایَن مُختٔلِف کِلپہٕ۔ یہِ چھِ اِستانبُل کَران وٕنکیٚس أسۍ فلاے، یُس وٕچھان چھُ بلیک سی یُس ہیٚرِ کَنۍ چھِ۔ بیٚیہِ اِستانبُلَس منٛز چھِ زٕ ایئرپورٹ، اَکھ چھِ اِستانبُل ایئرپورٹ، بیٛاکھ چھِ صبیحہ گوکچن ایئرپورٹ۔ یُس صبیحہ گوکچن ایئرپورٹ سُہ چھُ ایشین سایڈَس منٛز، یُس اِستانبُل ایئرپورٹ سُہ چھُ یوٗروپین سایڈَس منٛز۔ اَسہِ چھِ دۄنوَے دوٗر تھوڑا، لگ بگ 1.5 گٲنٛٹہٕ لَگان فرام سِٹی ٹُو ایئرپورٹ۔ مگر یُس صبیحہ گوکچن چھُ آسان ریلیٹِولی واریاہ سَستہٕ as compared to Ataturk Airport, Istanbul Ataturk Airport. یِم ڈومیسٹِک فلایٹ یِم تہِ آسان چھِ، تِم چھِ گژھان ساروی کھۄتہٕ سہل، ساروی کھۄتہٕ سَستہٕ گژھان تِم صبیحہ گوکچن پٮ۪ٹھ۔ اگر تۄہہِ کٲنٛسہِ آسیو ٹٔرکی یُن یا ییٚتہِ پٮ۪ٹھ بیٚیہِ کُنہِ جایہِ گژھُن، یِم چھِ کینٛہہ چیٖز یِم اِنسانَس پٮ۪ن کَنسِڈَر کَرناوٕنۍ۔ ییٚتہِ چھِ زٕ ایئرپورٹ، بیٚیہِ تَتھ منٛز چھِ واریاہ دوٗر، واریاہَن چھِ گژھان اَمہِ سۭتۍ پرٛابلِم، یِمَن پَے چھِ آسان کینٛہہ۔ یُس اَسہِ فلاے کوٚر، چھِ پَتہٕ دِوان کھٮ۪ن، یہِ اوس سون چِکَن، بیٚیہِ چھِ آسان یہِ رٔٹِتھ سبزی سۭتۍ، گوٚو سیلڈ، سلاد یَتھ کٲشِرۍ پٲٹھۍ وَنان چھِ، بَس تَہَنہِ سۭتۍ، گوٚو شاید کَسٹٲرڈ سویٖٹ، بیٚیہِ چھِ آسان ییٚتہِ برٛٮ۪ڈ، کیٛازِکہِ ییٚتہِ چھِ زیادٕ توٚمُل کھٮ۪وان کینٛہہ، ژۄچہِ سۭتۍ کھٮ۪وان۔ یہِ گٔے بلیک ٹی، یِم چھِ پَتہٕ واپَس ترٛاوٕنۍ۔ کیٛازِکہِ ٹٔرکی منٛز صرف بلیک ٹی چٮ۪وان، کٲشِرۍ پٲٹھۍ وَنان ٹیوٚٹھ، ٹیوٚٹھ چھِ چٮ۪وان۔ یہِ چھِ سون دُبے، دُبے ہُنٛد سُہ نظارٕ، تَتھ منٛز چھِ پام علی چھِ، پام جُمیرا چھِ، یِم نٔے سمندرَس بَرٲے کٔرِتھ تِم کُلۍ چھِ بَناوان، سُہ ڈِزاین چھِ بَناوان۔ اَوَے چھِ، اگر تُہۍ فوکَس کٔرِو، یُس اِستانبُلَس منٛز سمندرُک رنٛگ چھُ، سُہ چھُ ییٚمہِ کھۄتہٕ تھوڑا ڈِفرَنٛٹ۔ اِستانبُل۔ سون جہاز چھُ وٕنکیٚس وَسَن وول، یہِ کَرِ لینٛڈ اِستانبُلَس کُن۔ یُس سمندرُک آبُک رنٛگ چھُ آسان، یہِ چھُ کَران پوٗرٕ ڈِپٮ۪نٛڈ آفتابَس پٮ۪ٹھ۔ اگر آفتاب تیز چھِ، اَتھ آسہِ رنٛگ تہِ تیز۔ اگر آفتاب کَم چھِ، اَتھ آسہِ کَم رنٛگ۔ اگر اوٚبُر چھُ، تیٚلہِ چھُ کرٛہُن، کیٛاہ چھِ آسان، رِفلیکشَن۔ اَوَے چھِ وَنان بلیک سیٖیَس بلیک سی، کیٛازِکہِ أسۍ چھِ واریاہ اوٚبُر آسان، یورٕ چھُ آسان موسم روٗدٕ دار، تَمہِ کِنۍ چھُ یِوان زیادٕ تَر یہِ کرٛہُن اَتہِ۔ بیٚیہِ اِستانبُلٕکۍ تِم لۄکٕٹۍ لۄکٕٹۍ گَرٕ، یِم پٮ۪ٹھۍ کِنۍ چھِ یِوان لۄکٕٹۍ لۄکٕٹۍ، یِم چھِ واریاہ بٔڑۍ مکان۔ جہاز لینٛڈ کرنہٕ وِزِ چھِ تھوڑا دٕنَن گژھان جہازَس، اَتھ چھِ واریاہ لُکھ چھِ کھوژان، مگر یُتھُے تُہۍ واریاہ ٹرٛیوٕل چھِو کران، پَتہٕ چھُ تۄہہِ اَکہِ قٕسمُک عادت ہیوٗ گژھان۔ وٕنکیٚس چھِ أسۍ وَسان وۄنۍ واپَس جہازٕ منٛز تہٕ أسۍ وٲتۍ اِستانبُل۔ یہِ چھِ مگر بدل ایئر لاین، کیٛازِکہِ یہِ چھِ مُختٔلِف، مےٚ چھِ پٮ۪وان کم سے کم ژور جہاز بدلاوٕنۍ، اس لیے چھِ مُختٔلِف جہازَن مُختٔلِف کِلپہٕ، کیٛازِکہِ کُنہِ ساتہٕ چھُ آسان اَصٕل ویٖڈیو آمُت کینٛہہ، یا کُنہِ ساتہٕ چھُ شور آمُت۔ أسۍ چھِ گژھان ڈایریکٹ جہازَس منٛز بۄن، ییٚتہِ اَسہِ پرٛاران پَنٕنۍ گٲڑۍ۔ Turkish Airlines business class go airport. بیٖٹھۍ وٕنکیٚس پننہِ گاڑِ منٛز۔ ییٚکیٛاہ وٲتۍ أسۍ وۄنۍ ایئرپورٹ، یُس جہاز رَن وے ٹُو ایئرپورٹ، اَسہِ کٔرۍ گاڑِ وٕنکیٚس کَنیکٹ۔ کُنہِ جایہِ چھِ ڈایریکٹ ایرو برٛج آسان، یِتھ کٔنۍ اَمہِ برونٛٹھ کٔدلہٕ کِنۍ کھٔتۍ تِم، یَپٲرۍ اَتھِ اوس یِوان دٔچھِنۍ جہاز، کھووُر جہاز۔ اگر دوٗر چھُ آسان، اگر بوٚڑ ایئرپورٹ چھُ آسان، تیٚلہِ چھُ آسان بَس سِسٹَم۔ تۄہہِ چھُو کھالان یِم بَسَن منٛز تہٕ تُہۍ چھِو نیران۔ اگر تۄہہِ ڈومیسٹِک ٹرٛیوٕل آسیو تہٕ تۄہہِ چھُو پَنُن پٮ۪وان نٮ۪بَر نیرُن تہٕ سامان رَٹُن تہٕ ہیٚکِو تُہۍ وٲتِتھ۔ مگر اگر تُہۍ اِنٹَرنیشنَل پیسَنجَر چھُو یا ٹرٛیولَر چھُو، تۄہہِ چھُ پٮ۪وان سامان رٔٹتھٕے گۄڈٕ بیٛاکھ پاسپورٹ چَک کَرناوُن، اِمِگریشَن کَرناوٕنۍ، پَنُن پاسپورٹ دیُن، پَنُن ویٖزا دیُن، تہٕ تِم چھِ کَران پَتہٕ تۄہہِ ایٚرایوَل سٹیمپ ترٛاوان۔ تہٕ تَتھ تہِ چھِنہٕ ویٖڈیو ایٚلاوُڈ تُلُن کِہیٖنۍ، کیٛاہ چھِ وَنان، سِکیورٹی کَنسٲرنٕز۔ تہٕ تَمہِ کِنۍ وٲتۍ أسۍ ڈایریکٹ لَگیجَس پٮ۪ٹھ۔ أکیٛاہ أسۍ چھِ پرٛاران أکِس پنٛنِس سامانَس۔ یُس یہِ جہازٕ نیران چھُ، تَتھ چھُ وَنان اَکھ بورڈ آسان، سکریٖن بورڈ آسان، یُس تُہُنٛد جہازُک سامان آسہِ، لَگیج سامان آسہِ، سُہ کَتھ بیلٹَس پٮ۪ٹھ آسہِ۔ تۄہہِ چھُ پٮ۪وان تَتھ بیلٹَس پٮ۪ٹھ گژھُن تہٕ پَتہٕ چھُو تۄہہِ پٮ۪وان پیٛارُن، ییٖتِس کالَس تُہُنٛد سامان یی۔ یِم گٔے پَتہٕ سٲنۍ، کٲشِرۍ وَنوکھ ریڈٕ یا یِم سامان چھِ ساران۔ ییٚتہِ چھِ پٮ۪وان اِستانَس منٛز اَتھ پونٛسہٕ ترٛاوٕنۍ، اَتھ چھِ ترٛاوٕنۍ 100 رۄپیہِ تہٕ پَتہٕ مِلیو تۄہہِ یہِ۔ وۄنۍ روٚٹ مےٚ پَنُن سامان، أڑۍ لُکھ چھِ وٕنکیٚس سامانسٕے پیٛاران تہٕ بہٕ نیرٕ نٮ۪بَر تہٕ بہٕ ووتُس پَنُن گَرٕ۔